گرس۔ یَتھ چھِ وَنان بیرِ گرس۔ بیرِ معنی گوٚو کیوٗر، چاہ، وٮ۪ل۔ گرس چھُ اَتھ ناو۔ اَمِچ اَصٕل تاریٖخ، مطلب اگر بورڈن وورڈن پٮ۪ٹھ یِمن پٮ۪ٹھ چھِنہٕ تاریٖخ کینٛہہ۔ اَتہِ چھُ تاریٖخ مَس کَمَس کَم۔ اَمِچ اَصٕل تاریٖخ چھِ، یہِ اوس یہوٗد سُنٛد باغ۔ امیر المومنین علی ابن ابی طالب علیہ السلام اوس اَتھ باغس سگناوان۔ اَمہِ سگناونہٕ خٲطرٕ چھُ امیر المومنین علیہ السلامن یہِ کیوٗر، یَتھ چھِ نٔو تعمیٖر گٔمٕژ، کَنہِ آمژٕ لاگنہٕ۔ تَمہِ ساتہٕ کِتھ پٲٹھۍ آسہِ ہا، کَتھ حالتَس منٛز آسہِ ہا، کَتھ ہیئتَس منٛز آسہِ ہا سُہ کیوٗر، یُس مولا امیر المومنین علی ابن ابی طالب علیہ السلامن کھوٚن تہٕ پَتہٕ اوس یہوٗد سٕنٛدِس باغس سگناوان، یعنی آگہٕ سون اوس محنت کران، محنتی اِنسان۔ پننہِ محنت تہٕ مشقت سۭتۍ اوس نہ صرف یعنی اَتھ باغس سگناوان، بلکہِ تَمہِ مٔزوٗرِ سۭتۍ یِم تہِ محتاج مسکیٖن آسہٕ ہن، تِمن اوس شِکم سیر کران امیر المومنین علی ابن ابی طالب علیہ السلام۔ اگرچہِ پانہٕ اوس فاقہٕ آسان، پانہٕ اوس گۄرُسنہٕ آسان، پانہٕ اوس نہٕ ترٛٮ۪ن ترٛٮ۪ن دۄہن ژوٚٹ کھٮ۪وان۔ لہذا چھِ بیرِ گرس وَنان، یہِ چھُ از دستِ امیر المومنین علیہ السلام آمُت کھننہٕ، مگر یَتھ پیٖرِس چھُ پتہٕ اکھ یعنی یہِ نسبت، ییٚلہِ یہِ باغ پتہٕ یا یہِ کیوٗر آو پتہٕ مٔلۍ ہٮ۪نہٕ، اَمے کیرِ کہِ آبہٕ سۭتۍ چھُ رسول اکرم صلی اللہ علیہ وآلہ وسلمس غسل آمُت۔ یُس پیغمبرس غسل آو دِنہٕ بعدِ وفات، سُہ آب آو ییٚمہِ کیرِ منٛز نِنہٕ، تَمے آبہٕ سۭتۍ آو تِمن جنابن غسل دِنہٕ۔ اور نہ صرف پیغمبر رحمت صلی اللہ علیہ وآلہ وسلمس، بلکہ ییٚلہِ امام سجاد، امام زین العابدین علیہ السلام شہید سپٕدۍ، تِمن جنابن تہِ آو ییٚمے کیرِ کہِ آبہٕ سۭتۍ غسل دِنہٕ۔ یہِ چھُ برکتُک آب، یہِ چھُ سُہ کیوٗر یُس دستِ مبارک امیر المومنین علی ابن ابی طالب علیہ السلام سۭتۍ تعمیٖر آو کرنہٕ۔ تہٕ اَتھ چھُ موٹر لٲگِتھ، بۄنہٕ سسٹم لٲگِتھ، تَمیُک آب چھُ یَپٲرۍ، یعنی وننہٕ مُطابق، باقٕے أسۍ چھُنہٕ وٕچھمُت کینٛہہ۔ اگر برکت موٗجوٗب یا انشاءاللہ شفایابی خٲطرٕ ترٛیشہِ دام اکھ اکھ چیٚیِو تہٕ انشاءاللہ أسۍ گژھو بیٚیِس۔ یہِ چھِ حظ یہِ؟ بیرِ گرس۔ سُہ کیوٗر یُس مولا امیر المومنین پننہِ دستہٕ مبارک۔ اَمے آبہٕ سۭتۍ پیغمبرس غسل، اَمے آبہٕ۔